مگر یہِ تہِ ؤنۍ زیو نہٕ مہربٲنی کٔرِتھ کٲنٛسہِ، کیازِ اگر تۄہہِ یہِ راز آوُٹ کوٚروٕ تہٕ تیٚلہِ روٗد نہٕ یَتھ کانٛہہ مَزَے۔ دوستو واریاہو کوٚر مےٚ کَنگریچُلیشَن، دوٚپُکھ ژٕ لوٚگُکھ مُلٲزِم ژےٚ چھُے۔ وۄنۍ چھُسو بہٕ تۄہہِ تہِ وَنان، تُہۍ تہِ بوٗزِو بَڑٕ غورٕ سان، راز چھُ یہِ کہِ اَسَلامُ علیکُم، بیٚیہِ اَکہِ لَٹہِ چھُ ویلکَم تۄہہِ سارنٕے ہُنٛد أزکِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَم تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ تہٕ دوستو ڈِپاٹمٮ۪نٛٹٕکۍ شُکُر گُزار، تُہۍ وٕچھِو ہیٹ کیٛاہ دِژ یِمو، یَتھ چھِ رَزٕ تٲرِتھ، کیٛازِکہِ یِمو ووٚن یَتھ ایریاہَس منٛز گژھُن تورٕ چھُ واو زَبردَس، تہٕ یہِ چھُ ہیٹہِ پٮ۪ٹھ رَزٕ کٔرِتھ، اَمہِ سۭتۍ ژَلہِ نہٕ یہِ کیٚنٛہہ۔ تہٕ بیٚیہِ دِژ یِمو یہِ پوڈَر تہِ اورَے، تُہۍ چھُو وٕچھان بِلکُل، تُہۍ وٕچھِو باضٲبطہٕ حِسابَس منٛز وردی آیہِ نٔو دِنہٕ اور یَتھ منٛز چھُنہٕ گَرم تہِ گژھان کِہیٖنۍ۔ تہٕ گٲڑۍ کٔرٕکھ ایلاٹ، گٲڑۍ کۄس چھِ ایلاٹ سُہ ہاوو بہٕ تۄہہِ ویٖڈیوَس منٛز۔ تہٕ پٔکِو، تیٚلہِ سَمکھو أسۍ ڈایریکٹ لوکیشنہِ پٮ۪ٹھ، لوکیشَن چھِ آز بَڑٕ زَبردَس، آز چھِ پوٗرٕ اَلگ لوکیشَن، پوٗرٕ اَلگ ویٖڈیو۔ تہٕ بٔنِتھ روٗزِو ویٖڈیوہَس منٛز، اِنشاء اللہ رحمٰن سَمکھو تۄہہِ سۭتۍ تٔتی، ڈایریکٹ کَرو کَتھ۔ تہٕ فِلحال نیرو أسۍ گَرِ وٕنکٮ۪نَس، صُبحٕچ بَجے دوٗن ٲٹھ، تہٕ پٔکِو تیٚلہِ، ژیر گژھِ۔ فاینٔلی وٲتۍ أسۍ دوستو وٕنکٮ۪نَس برابر لوکیشنہِ پٮ۪ٹھ، تہٕ لوکیشَن چھُو تُہۍ بِلکُل وٕچھان، وٕچھِو حظ آز چھُ یَتھ تہٕ ہُتھ، یِمَن دۄنوٕنی چھُ آز، یعنی کہِ اَکھ چھُ یَکھ تہٕ بیٛاکھ چھُ یَکھ یِمَن، تہٕ یَپٲرۍ چھُ یَکھ، بیٚیہِ چھِ یَپٲرۍ بۄن کُن تۄہہِ یِم نظرِ یِوان۔ یِمَن چھُ آز سارنٕے اِنَسپٮ۪کشَن، کیٛازِ یوٚتَن ترٛایہِ اَسہِ تُرٛپال وُپال باضٲبطہٕ پٲٹھۍ یور یُن، اَفسَرَن چھُ آز یُن یور چَکَس، تہٕ اَمے موٗجوٗبَن چھِ أسۍ تُرٛپال ترٛاوان۔ فِلحال چھِ اَجہِ تُرٛپال یَتھ منٛز، یِم تہِ چھِ نٮ۪بَر کَڑنہِ، یِم تہِ چھِ ترٛاونہِ یَتھ سٲرسٕے یَپٲرۍ، کیٛازِ مِٹِنٛگ آسہِ بَڑٕ زَبردَس، اِنشاء اللہ مِٹِنٛگ چھِ، تَمام اَفسَر واتن یوٗرۍ۔ تہٕ لِہٰذا کٔرِتھ کٔرِو تُہۍ کٲم، تُہۍ روٗزِو یِتھَے پٲٹھۍ ویٖڈیوَس منٛز۔ فِلحال کَرو أسۍ گۄڈٕ فَٹافَٹ یہِ کٲم، أسۍ ترٛاوو گۄڈٕ یِم تُرٛپال وُپال فِٹ، أسۍ تھاوو اَفسَرَن ہٕنٛدِ خٲطرٕ جگہ ریڈی۔ وٕچھِو سا، فاینٔلی ترٛوو اَسہِ تُرٛپالَن ہُنٛد کوٚر اَسہِ بُنٛدبَس، کیٛازِ اَفسَرَن چھُ اورٕ یُن، تہٕ یہِ سَجوو اَسہِ اَفسَرَن ہٕنٛدِ خٲطرٕ۔ وٕچھِو حظ، فِلحال آو یِمو ناو پی اے آو یِہُنٛد، تُہۍ وٕچھِو بوٗزِو برابر، اَسہِ چھُ دانہِ چھۄمبُن، تہٕ پٔکِو تیٚلہِ کَرو بِسمِل، أسۍ ترٛاوو اَتھوٲرۍ ؤلۍ ؤلۍ۔ تو دوستو فاینٔلی کوٚر اَسہِ بِسمِل حظ، اَکھ زٕ اَتھوارِ چھۄمبہِ اَسہِ، یعنی کہِ اَکھ زٕ پٔش مۄکلٲے چھۄمبِتھ، چھۄمبٕنۍ چھِ تقریٖباً نَو پٔش، وٕنہِ چھِ پانٛژھ سَتھ پٔش پٮ۪نٛڈِنٛگٕے۔ تہٕ فِلحال کوٚر اَسہِ دٔشلاب، وۄنۍ دِمو أسۍ چایہِ قطرا، چایہِ قطرٕ کَرنہٕ چَنہٕ پَتہٕ وۄتھو أسۍ سیوٚدُے تہٕ لاگو أسۍ بیٚیہِ کٲم۔ وٕچھِو حظ، اوکے چھُ بِلکُل مۄنٛڈ لٔگِتھ، تورٕ یِم تہِ زَن مُلٲزِم آمٕتۍ ٲسۍ تِمو دیُت الحمدُاللہ گایڈٮ۪نٕس کہِ کِتھ پٲٹھۍ کیٛاہ کٔرِو، تہٕ تَمہِ پَتہٕ ووٚن تِمو، دوٚپُکھ کہِ وۄنۍ کٔرِو تُہۍ اَتہِ پٮ۪ٹھ پانَے، کیٛازِ تِمَن اوس واریاہَن جایَن واتُن، یہِ چھُ نوکری یِژٕے، اَتھ کیٛاہ کَرو، یہِ چھُ اَمانا صدق نہ پٮ۪وان کَرُن، اُتار چڑاو زِندگی منٛز یِم چھِ یِوان، کٲم کُنہِ دۄہ زیادٕ کُنہِ دۄہ کَم، یہِ تہِ چھِ یِوان۔ ویسے آز ؤتھۍ پانٛژِ بَجہِ نِنٛدرِ، یہِ اوس پٔتمٕے آرڈَر، تہٕ نَتہٕ ہٮ۪کو شیٚیہِ بَجہِ سَتہِ بَجہِ تہِ ؤتھِتھ۔ تہٕ فِلحال روٗزِو تُہۍ ویٖڈیوَس منٛز بٔنِتھ، یَتھانۍ مۄکلیو یہِ سفیدی، سفیدی چھِ رَس رَس مۄکلان، کیٛازِ تاپھ تہِ چھُ تھوڑا تیز تیز پَکان۔ تہٕ فِلحال فِلحال چَمو أسۍ چایہِ کَپا، چایہِ کَپا چٮ۪نہٕ پَتہٕ سَمکھو أسۍ ڈایریکٹ مٔنٛڈِس نِش۔ دَپان گیرَس منٛز ییٚلہِ گٲڑۍ پَکہِ اَمہِ اَنداز چھِ سۄ پَکان، پَتہٕ چھُس لاگان سیکَنٛڈ گِیَر۔ وۄنۍ لاگو تیٚلہِ ٹاپ گِیَرٕے، ژیر گژھِ نہ۔ تو گایز
فاینلی بجے ونکین دہ منٹ پہ بہہ شپس مکلے اس پھٹ چھمبس اس دویو مکلے شپس چھمبس ون تر چھمبن تم بون کن تم سارن تو فی الحال کوڑ اس واش پہر ات بڑ مزہ آو مگر کشن تچھن تیلے سرس زن کھشر درمت کز یہ قہر یہ ون اس باسن ون یہ چم ست کران آج دپان ساس روپیے بی مزورس ریٹ مہربانی کرو ات کھڑی بیر سا یہ کڑو دون ساسن پہ نہ یتس کالس ان سارے فکر تر ہے اد کیا لگس ون دس کم ون ان شاء اللہ ون سمکھو تھی اس بتس پہ تلو توتام دیو لگس کم کرنا دوستو بتا وتا کھیو تو ون وتھ نئے سر چھومنہ وی ونہو بہ راز اک بہت منڈس تل ونکین کھٹس بہت مے دب کی ہم تہ گھن اپم بوزن یا گرک گھن بوزن پرابلم ہک گھت ویسے بہت تہ تہ ون تھی بوجو بڑ غور سان راز یہ کہ سختی کچھ یہ کتہ سخ یہ دہن چھوم تھی وچو بہ منڈس تل بہت کھٹت اور کہیں ون کن جائیں ونو تو مکلاؤن یہ ضروری کیا امہ ورے اند نا یہ علم تجم بار مے باسان وی پہ ٹرانسفر آڈر کرنا کی بہ دٹ نا زیادہ کالس یہ نوکری ون دکھ دہ روپی تنخواہ کم ہچک تراٹ نڑین دگ بہ کال راتس خوابس من دان چھومبن چلو دوستو تیل مکلا بہ گوڑ یہ چھمبت تو پہ سمجھ بس کم چھومبن لے ہاتھ کھنڈ ٹوٹل پتھر تھی ہاتس لے اس چوب دن منڈس پہ تو تمہیں پہ مکلو اس چھمبت پہ وٹن کر دانی بھر ٹھیلن من پہ بھر آٹوس تو پہ تراؤن گر سیود یتن اس یہ تھوان تو مگر بہ ونہو بیاکھ راز اکھ مگر یہ تہ ون زیو نہ مہربانی کرت کانسہ کی اگر تہ یہ راز آؤٹ کورو تو تیل رود نہ کم مزے دوستو واریاہو کور مے کنگریچولیشن دوبک سلوگک ملازم چھ شی مبارک بہ چھس تمن ونن ملازم لوگس نہ بہ یہ چھو اس گھر ہرد آ صبح وچھو تھی کریم بت ونکین دیو نظر بہ چھس اوسم صبح پہ بانن کلائے کرنے مستس وچھو تھی حالت یہ گھن انسان پور چینج لکی بدلان انسانس یل صبح نندر وتھان صبح سیڈی پہنچے دروازس یت پہ گرک ٹاسرائے تلت مانتو زن اس مے سیود آمت پلیس نادس زیادہ کھت زیادہ کرتو یہ ویڈیو شیئر دو اس تہ مکلاو ون تہندے مان منی تہندے برادری یہ ازک یہ دان کھا چھمبت بس کم تھی روزو ویڈیوز من بنت سمکھو تھی ڈائریکٹ ون منڈس نش تو دوستو فائنلی مکلو اس الحمد للہ چھمبت یہ برادرس ٹھیلہ پھیکس پہ تو اس آج ساران فی الحال سارو اس وچو وچو حال کیا امس وچو حض ہک آٹو اس من بھر تو ات پہ گو گھر پکو حضرت یہ گوا ڈپارٹمنٹ یہ قہر کور تھی چھو نا وچان بور ہاں وی کرتو مہربانی نا بروٹ کن کرتو یہ ویڈیو شیئر تاکہ یہ واتہ ہائر اتھارٹیز تام یہ واتہ ڈپارٹمنٹ کن زٹن تام یہ بہ یت قہرس لوگس ان ون تو مے چھ یہ نوکری ضرورت بہس مزور پیشی ٹھیک کرو مہربانی کیاز کال رود نا رفتار کام سی کال واریا زیادہ تھک مت موبائل تھی ہوک نتس من تلت ویس بہ بیس صبح تہ سمکھان فی الحال دون ترین جائن چھومن تو مگر یپر ہری بیاہ کم ڈپارٹمنٹن ونمت کہ اس مرژوانگن کاٹ یہ لون سا سورے یہ واین ٹلر بالکل ریڈی یہ کہ تو گوڑ کرو کم یہ ویڈیو کرو اس یہ اینڈ کیاز ویڈیو گھر زیادہ بوڑھ تو فی الحال بہو تھی یت ویڈیوز دیزیو پیار یہ کرزیو تمام ستی شیئر ان شاء اللہ نو ویڈیو آس جلدی تو فی الحال لاگو اس کم کریں یتک ولاگ کرو اس زن ازیک ولاگ یہ کرو اس یہ اینڈ بہو اللہ تعالیٰ سوال ویڈیو کرزیو زیادہ کھت زیادہ شیئر ملو نئس ویڈیوز میں توتام تھو پن خیال فی امان اللہ